اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، یہِ سبق چھُ اَسہِ پوٚرمُت، پوٗرٕ پٲٹھۍ پوٚرمُت۔ اَتھ سبقَس چھُ ناو حیرت، تہٕ اَتھ چھِ ٲخرَس پٮ۪ٹھ کینٛہہ سوال تہٕ لفظ دِتھ۔ ؤلِو، آز بوزو یِمَن لفظن ہُنٛد معنی تہٕ سوالَن ہٕنٛدۍ جواب لیکھو أسۍ۔ ٹاٹھیو بچو، تُہۍ تھٲیِو غور، خیال سان، یعنی دھیان سان، خیال سان، خیال تھٲیِو تُہۍ سبقَس کُن، یُتھ تۄہہِ، یعنی، پوٗرٕ پٲٹھۍ فِکرِ تَرِ۔ گۄڈٕنیُک لفظ چھُ کل۔ کل گوٚو دھیان، یعنی خیال، اِرادٕ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ، یعنی کٲشُر لفظ چھُ یہِ، یِم چھِ سٲنۍ پنڈِت، تِم چھِ وَنان اَتھ مطلب گرناوَے، گرناوَے گٔے گَرٕچ صفٲیی۔ وَشنٲوۍ، وَشنٲوۍ گوٚو سبزی کھٮ۪نہٕ وٲلۍ، یِم نہٕ ماز کھٮ۪وان چھِ۔ یِتھَے پٲٹھۍ چھُ سادُن لفظ، سادُن گوٚو کٲم أنٛزراونَس منٛز مدد کَرُن۔ کل، دھیان، خیال یعنی اِرادٕ، گرناوَے، یہِ گوٚو گَرٕچ صفٲیی۔ وَشنٲوۍ، وَشنٲوۍ گوٚو سبزی کھٮ۪نہٕ وٲلۍ، یِم نہٕ ماز کھٮ۪وان چھِ۔ تہٕ سادُن لفظ گوٚو کٲم أنٛزراونَس منٛز مدد کَرُن۔ تہٕ اَمہِ پَتہٕ چھِ کینٛہہ سوال، سوال پَرو أسۍ، یِمَن لیکھو أسۍ جواب تہِ۔ یعنی دوٚیِم سوال چھُ یہِ، سوال نمبر 2 چھُ، جواب لیکھِو۔ شُرۍ کیٛاہ ٲسۍ وٕچھان؟ شُرۍ کیٛاہ ٲسۍ وٕچھان؟ تہٕ دوٚیِم سوال چھُ، جیوتی کیٛاہ ٲس گرناوے کٔرمٕژ؟ جیوتی کر ٲس گرناوے کٔرمٕژ؟ ترٛیٚیِم، ویٖر جی کیٛازِ اوس نہٕ کمرٕ منٛز نیرُن مانان؟ ژوٗرِم سوال چھُ، شُرٮ۪ن کوتاہ کوتاہ ہیرَس خرٕچ دِتُکھ؟ تہٕ پوٗنٛژِم سوال چھُ، ویٖر جی یَس کُس سیُن چھُ زیادٕ پسنٛد؟ تہٕ یِمَن سوالَن ہُنٛد جواب چھُ کِتابہِ منٛز، سبقَس منٛز۔ ٹاٹھیو بچو، تُہۍ وٕچھِو یوکُن۔ یعنی گۄڈٕنیُک لفظ، گۄڈٕ پَرو أسۍ لفظ، لفظن معنی۔ کل گوٚو دھیان، خیال، اِرادٕ۔ گرناوَے گٔے گَرٕچ صفٲیی۔ وَشنٲوۍ گوٚو، معنی گوٚو سبزی کھٮ۪نہٕ وٲلۍ، یِم نہٕ ماز کھٮ۪وان آسَن، یِم نہٕ ماز کھٮ۪وان چھِ۔ تہٕ سادُن گوٚو کٲم أنٛزراونَس منٛز مدد کَرُن۔ تہٕ پَتہٕ چھِ سوالَن ہٕنٛدۍ جواب۔ تُہۍ کٔڑِو پَنٕنۍ کاپی، لیکھِو کاپیَن پٮ۪ٹھ، تھٲیِو خیال یوکُن سبقَس کُن۔ شُرۍ کیٛاہ ٲسۍ وٕچھان؟ یعنی گۄڈٕنیُک سوال چھُ، شُرۍ کیٛاہ ٲسۍ وٕچھان؟ جواب چھُ اَمیُک، شُرۍ ٲسۍ ٹی وی وٕچھان۔ تہٕ دوٚیِم سوال چھُ، جیوتی کر ٲس گرناوے کٔرمٕژ؟ یعنی جیوتی کر ٲس صفٲیی کٔرمٕژ، گرٕچ صفٲیی کٔرمٕژ؟ اَمیُک جواب چھُ، یعنی جیوتی ٲس گرٕچ صفٲیی کٔرمٕژ پَژھِ برونٛٹھ۔ اَتھ چھُ جواب پَژھِ برونٛٹھ، یعنی 15 دۄہ برونٛٹھ۔ ترٛیٚیِم سوال چھُ، ویٖر جی کیٛازِ اوس نہٕ کمرٕ منٛزٕ نیرُن مانان؟ اَمیُک جواب، یہِ سوالُک جواب چھُ، ویٖر جی یَس اوس ٹی وی وٕچھنَس لطف آمُت، ییٚمہِ کِنۍ نہٕ سُہ کمرٕ منٛزٕ اوس مانان نیرُن کینٛہہ۔ تہٕ بیٚیہِ اوس اَتھ پٮ۪ٹھ اَکھ پروگرام اَکھ، یَتھ پروگرامَس ناو اوس چھوٹا بھیم، تہٕ اَتھ منٛز اوس أمِس لطف آمُت۔ تہٕ ژوٗرِم سوال چھُ، شُرٮ۪ن کوتاہ کوتاہ ہیرَس خرٕچ دِتُکھ؟ اَمیُک جواب چھُ، شُرٮ۪ن دِژٕکھ 50 50 رۄپیہِ۔ بیٛاکھ سوال چھُ، ویٖر جی یَس کُس سیُن چھُ زیادٕ پسنٛد؟ اَتھ چھُ جواب، نَدٕرۍ یَکھٕنۍ چھِ ویٖر جی یَس زیادٕ پسنٛد۔ یِتھَے پٲٹھۍ بیٛاکھ سوال، ہیرَس ہٕنٛدِس تہوارَس پٮ۪ٹھ کیٛاہ کیٛاہ سیُن چھُ رَنان؟ اَتھ سوالَس جواب، ہیرَس ہٕنٛدِس تہوارَس پٮ۪ٹھ چھِ جان جان سیُن رَنان، مثلاً روغن جوش، یَکھٕنۍ، ژَروَن تہٕ نَدٕرۍ یَکھٕنۍ بیترِ۔ ٹاٹھیو بچو، تُہۍ تھٲیِو کِتابہِ کُن غور۔ یعنی بیٛاکھ سوال چھُ، پٔرِو، لیکھِو تہٕ یاد کٔرِو۔ لیٚدُر، اَتھ کیٛاہ یی؟ لیٚدٕر۔ وۄزُل، وۄزٕج، چھوٚت، چھٔژ، نیوٗل، نیٖج، کرٛہُن، کرٛہِنۍ۔ یِتھَے پٲٹھۍ چھُ بیٚیہِ کینٛہہ لفظ یورٕ کَنہِ دِتھ۔ لیٚدٕر، لیٚدٕرِ، لیٚدرِ، وۄزٕلۍ، وۄزجہِ، چھوٚتۍ، چھٔژٕ، نیٖلۍ، نیٖجہِ، کرٛہِنۍ، کرٛہنہِ۔ تہٕ بیٛاکھ سوال چھُ، ہیرَس ہٕنٛدِس تہوارَس پٮ۪ٹھ کیٛاہ کیٛاہ سیُن چھِ رَنان؟ یعنی یہِ چھُ پوٗنٛژِم سوال، اَتھ چھُ جواب، ہیرَس ہٕنٛدِس تہوارَس پٮ۪ٹھ چھِ جان جان سیُن رَنان، مثلاً روغن جوش، یَکھٕنۍ، ژَروَن تہٕ نَدٕرۍ یَکھٕنۍ بیترِ وغیرہ، بیترِ گوٚو وغیرہ اُردو پٲٹھۍ۔ یِتھَے پٲٹھۍ چھُ پَتہٕ شیٚیِم سوال، غلط بیانَس دِیِو اَندَس پٮ۪ٹھ کرٛاس، یعنی نِشانہٕ، کرٛاس نِشانہٕ، تہٕ صحیح بیانَس دِیِو ٹِک نِشانہٕ۔ گۄڈٕنیُک لفظ، گۄڈٕنیُک جملہٕ چھُ، ویٖر جی یَس چھَنہٕ نَدٕرۍ یَکھٕنۍ پسنٛد۔ یعنی یہِ چھُ غلط۔ اَتھ دِمو کرٛاس۔ یِتھَے پٲٹھۍ اَتھ دِمو یہِ نِشان، کرٛاس نِشان۔ دوٚیِم سوال، جیوتی دِتُکھ ۂتیُن نوٹ۔ یہِ تہِ چھُ غلط۔ اَتھ تہِ گوٚو کرٛاس نِشان۔ یِتھَے پٲٹھۍ ترٛیٚیِم، ہیٚہرَس ڈوٗنۍ چھَنہٕ أدٕرۍ آسان۔ ہیٚہرَس ڈوٗنۍ چھَنہٕ أدٕرۍ آسان۔ یہِ تہِ چھُ غلط، اَتھ چھُ کرٛاس، یعنی ہیٚہرَس ڈوٗنۍ چھِ أدٕرۍ آسان۔ اَتھ تہِ گوٚو کرٛاس نِشان۔ ژوٗرِم چھُ، ماحولَس چھُ ساروِی کھۄتہٕ زیادٕ نۄقصان اِنسان واتناوان۔ یعنی یہِ چھُ ٹھیٖک، یعنی ماحولَس چھُ ساروِی کھۄتہٕ زیادٕ نۄقصان اِنسان واتناوان۔ تہٕ پوٗنٛژِم جملہٕ چھُ، زیادٕ کھۄتہٕ زیادٕ گگرو سۭتۍ چھُ فٲیدَے فٲیدٕ۔ زیادٕ کھۄتہٕ گگرو سۭتۍ چھُ فٲیدَے فٲیدٕ۔ یعنی یہِ چھُ غلط، اَتھ تہِ گوٚو کرٛاس نِشانہٕ۔ تہٕ پَتہٕ چھُ سٔتِم سوال، ٹیلی ویژن وٕچھنہٕ سۭتۍ چھُ فٲیدٕ تہِ واتان تہٕ نۄقصان تہِ۔ یہِ چھُ صحیح، یعنی ٹیلی ویژن سۭتۍ چھُ فٲیدٕ تہِ واتان، مگر ییٚلہِ فٲیدٕ یی تُلنہٕ، تیٚلہِ واتہِ فٲیدٕ۔ ییٚلہِ اِنسان، مطلب، غلط پٲٹھۍ وٕچھِ، تیٚلہِ واتہِ نۄقصان۔ دِنہٕ آمتٮ۪ن اِشارَن ہٕنٛدِ مدتہٕ سۭتۍ لیکھِو 10 جملہٕ۔ یعنی خبر، کھیلہٕ، ڈرامہ، تعلیٖمی پروگرام، أچھَن ہٕنٛز خرٲبی، وقت ضایع گژھُن، سبق پرنَس کُن نہٕ دھیان دیُن، أکسٕے جایہِ زیادٕ کالَس بِہُن، کَنَن ہٕنٛز خرٲبی تہٕ شور۔ یعنی اَتھ منٛز چھِ اِنسان پروگرام تہِ، واریاہ پروگرام وٕچھان تِم، یِمو سۭتۍ اِنسانَس فٲیدٕ واتان چھُ، واریاہ پروگرام چھِ تِم، یِمو سۭتۍ اِنسانَس نۄقصان گژھان چھُ یا وٕچھنٕے روزِ اِنسان، أچھَن ہٕنٛز خرٲبی، اَمہِ سۭتۍ چھِ أچھَن ہٕنٛز خرٲبی تہِ گژھان، وقت ضایع گژھان تہٕ سبق پرنَس کُن چھُنہٕ دھیان روزان، أکسٕے جایہِ زیادٕ کالَس بِہُن، یہِ تہِ چھُ، مطلب، اِنسان سٕنٛدِ صحت خٲطرٕ مُضِر، کَنَن ہٕنٛز خرٲبی گژھان تہٕ بیٚیہِ چھُ اگر شور، شورٕ سۭتۍ چھِ کَنَن ہٕنٛز خرٲبی گژھان۔ ٹاٹھیو بچو، تُہۍ تھٲیِو یاد، یعنی أزکِس یُس یہِ آز سبق پوٚرُو تۄہہِ، اَتھ منٛز چھِ سوال کینٛہہ، تۄہہِ گژھِ تۄہہِ آسہِ یاد۔ یُس یہِ سبق پوٚرُو تۄہہِ، سبقُک ناو اوس حیرت۔ تۄہہِ پوٚر تہِ پَتھ کُن یہِ، ٹاٹھیو بچو، تۄہہِ آسہِ یاد، یہِ سبق بوٗزوٗ تۄہہِ پَتھ کُن۔ تۄہہِ بوٗزوٗ زِ ہیرتھ چھُ کٲشرٮ۪ن پنڈتن ہُنٛد اہم بوٚڑ دۄہ۔ تِم چھِ رٲژ منٛز بھگوان شی سٕنٛز پوٗزا کران، یعنی عبادت کران۔ گرس چھِ پوٗرٕ صفٲیی کران۔ گاگرِ منٛز چھِ آب تہِ ڈوٗنۍ تھاوان۔ یِمے ڈوٗنۍ چھِ بٲگراوان۔ یِمن ڈوٗنٮ۪ن چھِ ہیرَژ ڈوٗنۍ وَنان۔ شُرٮ۪ن چھِ ہیرَژ خرٕچ دِوان۔ اَتھ بٔڑِس تہوارَس پٮ۪ٹھ چھِ سٲری پنڈت جان جان سِنۍ رَنان۔ ٹاٹھیو بچو، تُہۍ پٔرِو پانہٕ یِم سبق، یِم سوال یِم لیکھۍ اَسہِ، لفظ لیکھۍ اَسہِ، یِم سوال لیکھِو تُہۍ، یِم لفظ تہٕ سوال لیکھِو تُہۍ کاپین پٮ۪ٹھ، کٔرِو یاد۔ أزیُک سبق گوٚو یُتُے۔ خدا حافظ۔